آز غمگیٖن کٲنٛسہِ کیٚنٛہہ ووٚنیا مےٚ ہَتھ روٗ دُنیا چانہِ باپہٕ بہٕ ہا چھُسَے چون زوٗ میون لوٚگیا مےٚ ہَتھ روٗ دُنیا چانہِ باپہٕ ژٕ کیٛازِ غمگیٖن کٲنٛسہِ کیٚنٛہہ ووٚنیا مےٚ ہَتھ روٗ دُنیا چانہِ باپہٕ محبت سونُے انٛد گژھِ واتُن اَسہِ دۄن زانا گژھِ دوٗر آسُن اَسہِ دۄن زانا گژھِ دوٗر آسُن اَسہِ چانہِ یارو گاش مےٚ تہِ تھوٚک یار مےٚ ترٛوو دُنیا